اتھ متعلق فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، یِم انسانن اتھ رٲژ منٛز شب بیدٲری کٔر، رۄب سٕنٛدِ تلاوتس منٛز، ذکرِ منٛز، دعان منٛز روٗد، یہِ انسان آسہِ تمہِ ساتہٕ بے خوف و خطر، تمہِ ساتہٕ بلا وسواس تہٕ بلا ڈر، ییٚمہِ ساتہٕ تمام تر انسانن آسہِ اللہ تعالیٰ سُنٛد خوف، اللہ تعالیٰ سُنٛد برونٛہہ کنہِ پیشی ہُنٛد خوف۔ اور فرمووُکھ، یہِ چھِ یوم الجائزہ، لیلۃ الجائزہ۔ یہِ راتھ یۄس چھِ، یہِ چھِ بدلٕچ راتھ، یہِ چھِ انعامٕچ راتھ۔ لہذا رسول عربی صلی اللہ علیہ وسلم ٲسۍ طمع کران زِ ییٚمہِ ساتہٕ مےٚ اللہ تبارک و تعالیٰ نوازِ، تمہِ ساتہٕ گوٚژھُس بہٕ عبادتس منٛز آسُن۔ رسول اللہ صلی اللہ علیہ وسلم۔